ٲسِن، یِم تہِ ولی آیہِ۔ شاباش، یِم تہِ۔ رۄب دپان، بہٕ چھُس یِمن دِوان بشارت۔ چھُیا طاقت رُکاونس؟ ژےٚ کرے یتھ کوٗشش؟ شاباش، ژےٚ کمہِ تام حربہٕ؟ رۄب دپان، میون طاقت چھُتھ نہٕ آزمومُت۔ أکِس سیکنڈس منٛز مۄکلاو بہٕ چون یہِ سون حربہٕ سورُے۔ خۄداے دوٚپُن پوٚز، اے انسان، یتھ جایہِ ژٕ بِہِتھ چھُکھ، شاباش، یتھ جایہِ ژٕ، تِمن پایہِ بڑٮ۪ن، تِمن درجہِ والٮ۪ن، تِمن مرتبہٕ والٮ۪ن ہٕنٛز ذِکِر چھُس بہٕ پانے کران۔ یِہٕنٛز ذِکِر چھُس بہٕ، کیٛازِ یِمو چھُس بہٕ یاد کوٚرمُت۔ شاباش، یِمو چھُس بہٕ یاد کوٚرمُت۔ فرماوان سیدنا رسول عربی صلی اللہ علیہ وسلم، دوٚپُن، ییٖتۍ چھِ مےٚ یِم ٹٲٹھۍ، ییٖتۍ چھِ مےٚ یِم ٹٲٹھۍ، تۄہہِ چھو نہٕ پتہ یِہُنٛد مقام چھُ کیٛاہ؟ ییٚلہِ قیامتُک دۄہ لگہِ روضِ محشر، ساروی کھۄتہٕ آسہِ گۄڈٕنیتھ اولیاہن منٛز سۄ جماعت یۄس جنتس منٛز گژھِ۔ مگر یِمن آسٮ۪کھ نوٗرٕنۍ تاج بِچھٲوِتھ سرِ مُبارکن۔ یہِ آسہِ گۄڈٕنِچ جماعت۔ شاباش، یہِ آسہِ۔ دوٚپنَے بوز، ییٚتہِ ٲسۍ کترِو بانن منٛز آسن کھٮ۪وان، تتہِ آسنکھ سۄنہٕ سٕنٛدۍ بانہٕ۔ شاباش، تتہِ آسن یِم کھۄربان کٔڑِتھ ٲسۍ نیران تِہنٛزِ وتہِ۔ مگر تتہِ کیٛاہ آسہِ یُتھ مقام یِمن؟ سبحان اللہ۔ سُہ مقام آسہِ، سُہ درجہ آسہِ۔ دوٚپُن، نہ پیٚیہِ یِمن تھۄکھ ترٛاونٕچ ضروٗرت، نہ پیٚیَکھ نازویہِ مُبارک دٕننٕچ ضروٗرت، کُنہِ تہِ نہ پیٚیَکھ حاجتِ بشریتٕچ ضروٗرت۔ یہِ مقام آسہِ یِمن رب العالمینن عطا کوٚرمُت۔ گوٚو رۄبن کٔرۍ یِم ژٲرِتھ۔ شاباش، کیٛاہ کٔرِن؟ رۄب چھُ دپان، بہٕ چھُسے خبردار کران، یہِ ننٛگٕج تُلکھ، یِن غلط ارادٕ وۄتھنَے۔ یِمن چھے نہٕ یتھ پٮ۪ٹھ چٲنِس پھرنس پٮ۪ٹھ نظر کینٛہہ، یِم چھِ دِلٕکۍ حال تہِ زانان۔ شاباش، یِم چھِ دِلٕکۍ حال تہِ زانان۔ خۄدا دپ حضور فرمو 1400 ؤری ہٮ۪تھ صحابن منٛز۔ کمن منٛز؟ صحابہٕ ٲسۍ ابا بکر صدیق رضی اللہ، صحابی اوس حضرت ابا ہریرہ، صحابی اوس فاروق اعظم۔ یِم برونٛٹھ کَنہِ ٲسۍ نبی لولاکن ہُنٛد صلی اللہ زبانِ درفشانی نیران، تِم ٲسۍ سماعت کران۔ فرمووُکھ، اذا احب اللہ العبد، ییٚلہِ خۄداے کٲنٛسہِ بندس سۭتۍ محبت چھُ کران، ٹوٹھ چھُ گژھان، محبوب چھُ بنان۔ فرمونم یا سید الملائکہ فینادی جبرائیل۔ سید الملائکس چھُ یِوان وننہٕ، اعلان یِوان کرنہٕ، ناد یِوان دِنہٕ، اے جبریل امین علیہ السلام، وۄتھ، بہٕ چھُس فلٲنی بندس سۭتۍ محبت کران۔ بہٕ چھُس فلٲنی بندس سۭتۍ۔ اما یہِ کُس؟ یہِ چھا تخصیص اتھ منٛز؟ یہِ چھُنہٕ ہنٛگتہٕ منٛگے غلام قادر، غلام رسول، عبد المصطفیٰ۔ أمۍ سُنٛد آلو پانے کران۔ رۄب دپان، أہنٛدِس دِلس منٛز چھُ مےٚ یِہُنٛد محبت گامزن کوٚرمُت۔ یہِ چھُنہٕ کٲنٛسہِ ہُنٛد طاقتھٕے نٮ۪بر کڑنس۔ ییٚتہِ چھِ کۄپوارٕکۍ لُکھ، ییٚتہِ چھِ ہندوارِ، ییٚتہِ چھِ سوپرٕکۍ، ییٚتہِ چھِ بڈگامٕکۍ، ییٚتہِ چھِ سرینگرٕکۍ، ییٚتہِ چھِ قاضی گنڈٕکۍ، ییٚتہِ چھِ مُختٔلِف اطراف و اکنافن ہٕنٛدۍ لُکھ۔ دٔپِوکھ، أنِوٕ کٔمۍ؟ تۄہہِ ووٚنا کٲنٛسہِ تُہۍ یِیِو؟ تۄہہِ گوٚوا بذاتِ خۄد نوٗر شاہ بغدادی رحمتہ اللہ علیہ نادس تُہۍ یِیِو میانہِ باپتھ؟ خۄدا دپان، یِم چھِنہٕ پانے یِوان کینٛہہ، یِہنٛدٮ۪ن دِلن منٛز چھُ اَسہِ محبت گامزن کوٚرمُت، توے چھُنہٕ أمِس گرِ قرار لگان کینٛہہ۔ یُس یِمن نٮ۪بر نیرِ، بس گژھِ نوٗر شاہی بغدادی۔ اعلان چھُ رۄب سُنٛد۔ بڑِ ون سا، اے بزرگا، اعلان چھُ، میون ما چھُ؟ مگر امِچ نشاندہی کرناوان رسول عربی صلی اللہ علیہ وسلم۔ سبحان اللہ۔ فرمون، ییٚلہِ انسان، ییٚلہِ اکھ ولی رب العالمینس محبوب چھُ بنان، یوٗت چھُس محبوب بنان، سید الملائکس دپان، روز حض کھڑا۔ ژےٚ حض ٲسٕے وحی اننٕچ کٲم، یا سید الملائک، سُہ گوٚو اختتام۔ وۄنۍ دوٚپُن، آرڈر چھُ رۄب سُنٛد، امر چھُ رۄب سُنٛد۔ سُہ کس سُنٛد طاقت چھُ یُس یہِ امرِ الہی ٹالہِ؟ اے جبریل امین علیہ السلام، ؤتھِو حض نیٖرِو، بہٕ چھُس فلٲنی بندس سۭتۍ محبت کران۔ تُہۍ تہِ کٔرِو۔ شاباش۔ اے سید الملائک، ییٖتٮ۪ن ملکن ہُنٛد سردار بٔنِتھ، یہِ چھُ ولی، ژٕ سید، ژٕ ملک۔ یِمن پیغمبرن نِش اوس پٮ۪وان پیغام الہی اَنُن، وحی اَنُن۔ أمۍ سُنٛد مقام چھُ واریاہ تھوٚد، مگر اَتہِ دوٚپُکھ جبریل امیٖنس علیہ السلامس، ژےٚ چھُے امر رۄب سُنٛد، ژےٚ چھُے یِہنٛدِ باپتھ کھڑا روزُن۔ نہ لگے بچم، بچم نہ، بچم، بچم۔ اللهم صل وسلم سيدنا ومولانا وعلى آل سيدنا ومولانا۔ وبارك وسلم عليهم۔ ذکر کٕہٕنٛز؟ شاباش۔ ولی کاملینن ہٕنٛز۔ کرن کُس؟ ذاتِ پاکِ حضرتی۔ تہٕ امِچ شان بیان کرن کُس؟ حضرت محمدی۔ شانِ اولیاء بزبانِ مصطفیٰ صلی اللہ علیہ۔ فرمووُکھ، اے صحابو، بوٗزِو، وٕچھِو یِمن پایہِ بڑٮ۪ن ہُنٛد مقام کیٛاہ چھُ، وٕچھِو یِمن عظیٖم مرتبت والٮ۪ن ہُنٛد مقام کیٛاہ چھُ، وٕچھِو یِمن شان والٮ۪ن ہُنٛد عروج کیٛاہ چھُ، وٕچھِو یِمن شان والٮ۪ن ہُنٛد بُلندی کیٛاہ چھِ۔ تمام تھٲوۍنکھ خدمتس۔ سٲرٕے گورنمنٹ کھڑا، سٲرٕے گورنمنٹ کھڑا، تلٲشی کران۔ یِنہٕ کٲنٛسہِ کینٛہہ آسہِ، تۄہہِ چھو نا پتہ گژھُن کوٚت چھُ؟ حیٲتی ہُنٛد پرتو ہاوان، طاقتِ شانِ اولیاء ہاوان۔ وٕچھِو، اَسہِ کۭتیاہ چھِ نوکر۔ تمام سلاطین وقت یِم آے تہٕ یِم گٔے تہٕ یِم چھِ، یِمن پٮ۪وان سارنٕے گۄڈٕنیتھ اوٚتن واتُن۔ یِمن پٮ۪وان سارنٕے اوٚتن واتُن۔ یِمن چھِ پتہ، بادشٲہیت چھِ اللہ تعالیٰ ہن یِمنٕے عطا کٔرمٕژ۔ بادشٲہیت چھِ اللہ تعالیٰ ہن یِمنٕے۔ ییٚلہِ نہٕ یِمن نِش میلہِ، تیٚلہِ کتہِ میلہِ؟ کیازِ یِم چھِ بٔسِتھ تہٕ لٔسِتھ۔ نبیَن دوٚپ، یِم چھِ میٲنۍ شان۔ یِم ولی چھِ، ہے بڑِ بنسا، یِم چھِ، تۄہہِ نسا کرنو کانٛہہ کینٛہہ۔ ذہن تھٲیِو تازٕ پہن، قلب تھٲیِو اللہ تعالیٰ سٕنٛز بارگاہہِ کُن۔ یِمن میٲنِس پھرنس کُن مہٕ وٕچھِو کینٛہہ، یہِ بہٕ کتھ چھُس کران، اتھ کٔرِو وضاحت، یہِ کٔرِو سماعت۔ از رویہِ قرآن، از رویہِ حدیث محمدی عربی صلی اللہ علیہ وسلم۔ فرموو جبریل علیہ السلام، ؤتھِو، بہٕ چھُس فلٲنی بندس سۭتۍ محبت کران۔ بہٕ چھُس فلٲنی بندس سۭتۍ۔ اہن حض، مےٚ کیٛاہ کرُن؟ خۄداے، چون اعلان اوس، اذهب إلى موسى، اذهب إلى عيسى، اذهب إلى نوح، اذهب إلى شيث، اذهب إلى زكريا، اذهب إلى إبراهيم، اذهب إلى إسماعيل، اذهب إلى محمد۔ از ونتم اعلان، کیٛاہ چھُ دپان؟ وۄتھ نیر۔ ژےٚ چھُے اعلان کرُن۔ شاباش، ژےٚ چھُے۔ ژٕ کر تہٕ یا مت کر تہٕ۔ یہِ چھُ کرنومُت خۄدایَن۔ پٔکِو نا برونٛٹھ پہن اکھ رژھ۔ پٔکِو حض برونٛٹھ پہن۔ مہ حض رٔٹِو تُہۍ کینٛہہ۔ مسجد ہٕنٛدۍ دیوار مہ رٔٹِو۔ ییٚلہِ نہٕ ییٚتہِ بلو، تیٚلہِ کتہِ بلو؟ ییٚلہِ نہٕ ییٚتہِ سٲیلن حاجت نیرن، تیٚلہِ کتہِ نیرِ؟ ییٚلہِ حضرت ایوب علیہ السلامس رب العالمینن امہِ مقدس جایہِ کہِ توسل اولاد سوٗز۔ کیٛاہ سوٗزُن؟ سۄ جاے چھَنہٕ پیغمبر کینٛہہ۔ پیغمبر سٕنٛزِ ماجہِ ہٕنٛز جاے۔ ییٚلہِ تتٮ۪ن تٔمِس سپدیو الہام، رۄب سُنٛد عنایت، 60 وُہرِ بعد، کیٛاہ یِمن جاین سپدِ نہٕ؟ تیٚلہِ کیٛازِ بیٚہمو أسۍ دوٗرِ دوٗرِ کوٹھۍ ترٛۄپرِتھ؟ یہِ چھُ ادبس خلاف۔ بہٕ کتہِ چھُس اتھ سۭتۍ؟ نہ دِمہٕ بہٕ پننہِ مسجد منٛز کٲنٛسہِ گردن پھِرنہٕ۔ مگر بہٕ چھُس بطورِ مہمان ادبن عرض کران، ییٚلہِ مجلس منٛز یِوان تہِ آسو، یہِ مجلس گژھِ رنٛگناوٕنۍ۔ یتھ مجلس گژھِ زیٖنت دِنۍ۔ ییٚلہِ اکھ بیٚہہِ ہۄتھ کوٗنس، بیٛاکھ بیٚہہِ یتھ کوٗنس، بیٛاکھ رٹہِ تسبیح، بیٛاکھ وٕچھِ تالوس، بیٛاکھ وٕچھِ لبن، نتیٖجہٕ نیرِ أمۍ سُنٛد روح چھُنہٕ کٲم کران، یہِ چھُ بے قرار۔ أمِس چھُنہٕ توجہ تتھ کتھِ کُن۔ گرِکٮ۪ن چھُنہٕ دوٚپمُت، بہٕ گژھے شبس۔ ہتا یوٗتاہ ژٕ آکھ، کیٛاہ کرنہِ آکھ؟ گوٚو یوٚتن آکھ ژٕ کینٛہہ تام پنٕنۍ عرضی ہٮ۪تھ۔ دٮ۪و میانٮ۪ن مُشکِلاتن حل بنہِ، میانٮ۪ن عٲبن پردٕ بنہِ، اسہِ بنہِ امہِ دربارٕ ہدایت۔ سید الملائکہ سراون، یا ملائک اذهب۔ بہٕ چھسے فلٲنی بندس سۭتۍ محبت کران۔ اہن حض، مےٚ کیٛاہ کرُن؟ دوٚپُن، ژٕے یوت نہٕ، ژٕے یوت نہٕ۔ تِمن تہِ ؤنۍ زِ، بہٕ چھسے فلٲنی بندس سۭتۍ محبت کران، ژٕ تہِ کر۔ اہن حض، بہٕ چھُس چون، بہٕ ژےٚ اوٚنتھس تخلیٖقس۔ ہۄے چھُ خاک جسم، أسۍ چھِ نوٗری۔ عقلہِ دِیِو تاورس۔ ییٚتٮ۪ن نوٗرُک سید الملائک خدمتس تھوٚون ہُہنٛدِ خٲطرٕ۔ اما کہنٛدِ خٲطرٕ؟ دوٚپنس، دستگیر صٲبُن اعلان کر، نوٗر شاہ بغدادی سُنٛد اعلان کر، خواجہ معین الدین چشتی سُنٛد اعلان کر، حضرت سلطان سُنٛد اعلان کر، بابا داؤد خاکی سُنٛد اعلان کر، بابا داؤد مشکاتی سُنٛد اعلان کر، بابا داؤد علمدار ملک کشمیر سُنٛد اعلان کر۔ اہن حض، مےٚ اوس وحی اَنٕنۍ، مےٚ کیٛاہ کرُن؟ دوٚپُن، یِم چھِنہ میٲنۍ تِم، یِمو سورُے ترٛوو میانہِ باپتھ۔ یِمو سورُے ترٛوو۔ اعلان کر، دوٚپُکھ، تُہۍ کٔرتو پننٮ۪ن مجلسن منٛز یا مت کٔرتو، مےٚ چھُ کرنومُت۔ اما أمِس جبریل امین علیہ السلام سُنٛد یہِ اعلان ہیٚکیٛاہ کانٛہہ رُکٲیِتھ؟ وَن حض بَڑِ۔ ووٚنُس کٔمۍ؟ ہاے چشمہٕ وَندَے کٔمۍ؟ ووٚنُس خۄدایَن، بنیو أمِس پٮ۪ٹھ امرِ الہی۔ واپس اوس نہٕ وار پھیرنس۔ یِمن کُن اعلان کرنووُن۔ دوٚپنکھ، بہٕ چھُسو نہٕ پانہٕ ونان، مےٚ چھُ خۄدا ونان۔ شاباش، بہٕ چھُسو نہٕ پانہٕ ونان، مےٚ چھُ خۄداے ونان، ژٕ وَن یِمن۔ شاباش، ژٕ کر تہٕ أمۍ سٕنٛز ذِکر یا مت کر تہٕ۔ رب العالمیٖنن چھُ اہنٛدِ شانُک مقام امہِ آیہِ تھوٚومُت، یۄس آسمٲنی مخلوق چھِ، یِم چھِ شاہِ جیلان سٕنٛز ذِکر کران۔ یِم چھِ نوٗر شاہِ بغدادی سُنٛد اعلان کران۔ یہِ آسمٲنی مخلوق کۭژاہ؟ لست اعلم، مےٚ چھَنہٕ پَیی۔ یہِ چھا کٲنٛسہِ گِنتی اَتہِ کۭژاہ مخلوق چھِ؟ ییٚلہِ أمِس نہٕ گرٕ کٮ۪ن بٲژَن ہٕنٛز پتہ گٔے، أسۍ کۭتیاہ بٲژ چھِ، تٔمِس کَتہِ گٔے یہِ گِنتی؟ تٔمِس کَتہِ گٔے یہِ پَے؟ آز نَے روزان یاد، کالہٕ پٮ۪ٹھ صُبحن تام سیُن کیٛاہ اوس، تہِ چھُنہٕ اَسہِ یاد۔ ہُمِچ چھَنہٕ کَتھَے۔ بس دِمو أسۍ خۄشِک دم سڑکن، دُکانن، وَنہٕ پینٛجن، مٲدانن منٛز اکھ أکِس ٹارچر کرنہٕ خٲطرٕ۔ کیٛاہ نیرِ مولوی صٲبٕنۍ زبٲنۍ غلط؟ أتھۍ کرنس تھپھ۔ یِمو سمجھ اکھ عٲلم عام انسان اکھ۔ یِمن نِش اسہِ وۄنۍ روٗد نہٕ لُکن منٛز سُہ قدرا عٲلمن کینٛہہ، نہ تھوو عٲلمو پانس قدر۔ خدا دپان، اعلان چھُ میون۔ شاباش، اعلان چھُ۔ جبریل امین علیہ السلام دپان، یا باری تعالیٰ، بہٕ تہِ چھُس تٔمِس سۭتۍ محبت کران، ییٚمۍ سُنٛد ژےٚ ناو ووٚنتھم، فلٲنی بندس سۭتۍ۔ یہِ فلٲنی کُس چھُ؟ دوٚپُن، یہِ چھَنہٕ تخصیٖص کینٛہہ۔ یہِ فلٲنی بندٕ چھُ خواجہ ہندن ولی، سلطان الاولیاء، خواجہ خواجگان، خواجہ معین الدین چشتی زنجیری رضی اللہ تعالیٰ عنہ۔ یی تھرباے کرنہٕ مختلف سیاستدانو کٔرۍ مختلف رنگن منٛز حربہٕ، مگر خواجہ سلطان الاولیاء، سلطان الہند، تاریخی ریکارڈ آو پھٕٹراونہٕ، جایی ٲس نہٕ تتہِ۔ ٲسۍ کۭتیاہ لُکھ وٕنکٮ۪ن تہِ اتھ بارگاہہِ منٛز۔ یہِ کوتاہ مقرب چھُ ربس۔ تمام سلاطین وقت چھِ پٮ۪وان اوٚتن وٲتِتھ۔ ہے، کرنہِ کیٛاہ گژھِو؟ دوٚپُن، یِمن چھَنا ربن بادشاہیت عطا کٔرمٕژ۔ ییٖتِس کالس نہٕ ربِ کائناتن یِمن یہِ بجر تہٕ تھزر دیُت، ہندوستانُک بادشاہ کِتھ پٲٹھۍ چھُ نیران سرٕ نمنٲیِتھ؟ وقتہٕ کٮ۪ن سلاطینن تہِ پیوٚو سر خم کرُن، وقتہٕ کٮ۪ن دانشورن تہِ پیوٚو سر خم کرُن، وقتہٕ کٮ۪ن قلم کارن تہِ پیوٚو قلم تھاوُن بنٛد۔ دوٚپُکھ، اور چھَنہٕ سٲنۍ سکت، یہِ چھُ اعلان رۄب سُنٛد۔ شاباش، یہِ چھُ اعلان، سون طاقت چھُنہٕ کینٛہہ۔ اَسہِ کَرے آیہِ کوٗشِش۔ شاباش، اَسہِ کَرے آیہِ۔ تَمہِ وقتہٕ تہِ کٔر مُنافِقو کوٗشِش، تَمہِ وقتہٕ کٔر دُشمنانِ دیٖنو کوٗشِش، أسۍ رُکاوہو یہِ۔ مگر تِمو ہیوٚک نہٕ رُکٲیِتھ، کیٛازِ یہِ اوس قانوٗنی الٰہی۔ شاباش، یہِ اوس قانوٗنی۔ فرمونم، اے جبریٖل، کوٚرتھٕ محبت؟ اہن حظ۔ دوٚپنس، فینادی فی السماوات، نیر سا آسمانن منٛز۔ کمن منٛز؟ ہے چشمے بندو، کمن منٛز؟ اما تور کیٛاہ کرنہِ گژھُن؟ دوٚپُن، یِمن آسمانن منٛز یۄس یہِ مخلوق بٔسِتھ چھِ، یِمن منٛز کر اعلان۔ شاباش، یِمن منٛز کر۔ دوٚپُن، میون چھُ اعلان۔ شاباش۔ تُہۍ وٕچھِو وٕنکٮ۪ن نٮ۪برٕ کَنۍ پبلک کوٗتاہ چھُ۔ یہِ ہسا چھُ میون اعلان۔ نہ چھِ تِم وٕچھان انہِ گٔٹ کیٛاہ گٔے تہٕ دۄہل کیٛاہ گٔے۔ تِم چھِ واتان نوٗر شاہ بغدادیَس نِش۔ نہ چھِ تِم وٕچھان وقتہٕ کٮ۪ن حالاتن کُن۔ وٕنکٮ۪ن ما چھِ غلط رسوٗمن منٛز لُکھ پکان؟ غلط نشان ما بناوان؟ نہ۔ یہِ چھُ کمہِ تام ارادٕ درٛامُت۔ أمِس واتہِ نہٕ ایٖزا، أمِس واتہِ نہٕ ایٖزا کینٛہہ۔ یہِ چھُ مےٚ اوٚنمُت کۄپوارِ پٮ۪ٹھ۔ اگر طاقت چھُے رُکاوُن، اگر طاقت چھُے رُکاوُن، یہِ اوٚن مےٚ بارہمولہ پٮ۪ٹھ، نوٗر شاہ بغدادی سٕنٛدِ دربارس منٛز۔ اگر طاقت چھُ رُکاوُن، اہن حظ، وجہ کیٛاہ چھُ اتھ؟ أمِس اوس نہٕ گرِ زیارت کِہیٖنۍ، أمِس اوس نہٕ گرِ مول موج کِہیٖنۍ، أمِس اوس نہٕ عیال کِہیٖنۍ، مگر کرِ کیٛاہ؟ دِلس منٛز چھُ نقش کیٛاہ تام گوٚمُت۔ رۄب دپان، تمِچ مۄہر چھُس بٕے ترٛاوان۔ شاباش، تمِچ مۄہر چھُس۔ ییٚتٮ۪ن رۄب مۄہر نقش کرِ، دُنیہٕکۍ دانشور کٔرِن کوٗشش، مفکر کٔرِن کوٗشش، محقق کٔرِن کوٗشش، کٲنٛسہِ ہُنٛد طاقت چھُنہٕ یہِ نقشہٕ بدلاونس۔ چھا کٲنٛسہِ ہُنٛد طاقت؟ بہٕ تہِ وٕچھِ ہا نہٕ یہِ جاے، مےٚ تہِ ٲس نہٕ پَیی۔ آمُت چھُس، مگر یَتھ مُقدس جایہِ چھُس نہٕ ووتمُت کینٛہہ۔ مگر یہِ چھُنہ أمۍ سُنٛدُے یَژھُن؟ چھُنہ سا؟ یہِ چھُنہ تِہُنٛدُے منشہٕ؟ بہٕ کٔمۍ سُنٛد کرناوَتھ ژےٚ اعلان؟ رۄب دپان، اکھ چھُس بہٕ پانہٕ کران، بیٚیہِ چھَن کرناوان۔ اکھ چھُس بہٕ، بیٚیہِ چھَن دُنیہکٮ۪ن لوٗکن چھُس دِوان ہٲوِتھ، تہٕ مکتبِ فکرِ کٮ۪ن مُسلمانن ہُنٛد چھَنہٕ کتھے۔ مکتبِ فکرِ کٮ۪ن مُسلمانن ہٕنٛز چھَنہٕ کتھے۔ دُنیہکٮ۪ن لُکن چھُس دِوان ہٲوِتھ۔ ییٚتٮ۪ن تہِ زیارت یی، وقتہٕ کِس سرکارس چھُ یِوان وننہٕ، یِن ڈوزر لاگن، سڑک کڑ نیٚبٕرۍ، ہٮ۪س کر۔ ییٚتٮ۪ن حکوٗمت کھوژِ اتھٕ لاگنس، اتٮ۪تھ چھِ زیارت۔ مڑگُزارن وٕچھ نہٕ یِمو کینٛہہ، مگر ییٚتٮ۪ن زیارت آیکھ، تتٮ۪تھ روٗدۍ پتھ۔ گوٚو اکھ غٲر مُسلِم تہِ زانان امِچ قدر۔ اتھ کٔرِو سٲری نہ۔ چھُنہ زانان؟ ییٚلہِ أکِس غٲر مُسلِمس یہِ احترام روٗد دِلس، صُبحٲے نیرن نا کُفرٕچ، ییٚتہِ چھُنہ شرکہٕ تہٕ کُفرٕ تھوٚمُت مِشیٖن تِمو چالوٗ۔ خبر یِم کۄنٛزٕ کٕمو چھِ یِمن دِژمٕژ۔ ہتا امیُک کۄنٛزٕ بردار حض چھُ رسوٗلِ عربی۔ ہتا یِہُنٛد شان تھٮ۪کناوَن وول حض چھُ رسوٗلِ عربی۔ یِہُنٛد مقام بیان کرن وول حض چھُ رسوٗلِ تاجدار۔ دُنیاہُک کانٛہہ قانوٗنٕے چھُنہٕ یُس یِہنٛدِس اتھ مُقدس جایہِ کینٛہہ حرکت ہیٚکہِ کٔرِتھ۔ کیازِ سرکارس پیوٚو پتھ روزُن۔ دوٚپُن، اپٲرۍ بنہِ نہٕ سڑک کڑٕنۍ کینٛہہ، اتٮ۪تھ چھِ زیارت۔ ژےٚ دیُتنَے ہٲوِتھ، اَسہِ چھُ یِہُنٛد احترام۔ ژےٚ دیُتنَے ہٲوِتھ، اَسہِ چھُ یِہُنٛد، مگر ژےٚ چھُے نہٕ کینٛہہ۔ ژےٚ روٗدُے نہٕ کینٛہہ۔ ہر کُنہِ مکتبِ فکرس منٛز چھُ درس چلان قرآن۔ چھُنہ حض چلان؟ مگر افتؤمنون ببعض الکتاب وتکفرون ببعض۔ بعض چھُ اظہار کران، بعض چھُ چھُپاوان۔ یہِ چھُنہٕ شاید نشان۔ نٮ۪بر نیر حض بازرس کُن، کر حض اعلان۔ رۄب دپان، چانہِ اعلان کرنہٕ سۭتۍ یا نہ کرنہٕ سۭتۍ، مےٚ چھُنہ کوٚرمُت اعلان۔ شاباش، مےٚ چھُ۔ ژٕ ژَلکھ زنانہِ نِش، ماجہِ نِش، کورِ نِش، نیٚچوِس نِش، یِم تہِ تِم شانہٕ وٲلۍ، یِمن آسہِ نہٕ کٕہٕنۍ ڈر، یِم آسن نوٗر کٮ۪ن ممبرن پٮ۪ٹھ۔ 14ہمہِ شبٕچ چاہت کہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ آسن یِہِنٛدۍ جبیٖن چمکان۔ یِمن ژٕ نِچہِ نظرِ اوسُکھ وٕچھان، شُرۍ اوسُکھ کران، کنہِ اوسُکھ لایان۔ پننِس پانس اوسُکھ دپان، بہٕ چھُس کیٛاہ تام پاک۔ مگر تِم رۄب چھِ دپان، وٕچھ میٲنۍ تِم بندٕ کیٛاہ چھِ۔ میٲنۍ تِم بندٕ، وٕچھ تِہنٛدۍ ڈٮ۪کہٕ کِتھ پٲٹھۍ چھِ چمکان۔ مگر اعتقاد کِس ناوس آو بدل سودا۔ اسہِ دیُت غٲرس موقعہٕ کتھ کرنس، ییٚلہِ تہِ زن تِمن موقعہٕ اوس نہٕ۔ تہٕ خبردٲری چھِ یِژٕے، ہُشیاری منٛز چھِ کتھ، اشارن منٛز چھِ کتھ۔ خدا دپان، اے جبریل، آسمٲنی مخلوقس منٛز کٔرِو اعلان۔ ژےٚ رُکایی نہٕ کانٛہہ۔ شاباش، ژےٚ رُکایی نہٕ۔ ژےٚ چھُ میون حُکُم۔ ژٕ کر اعلان۔ نہ حض کھسُن موسیٰ سُنٛد کرا، عیسیٰ سُنٛد کرا، دوٚپُن، نہ، نہ، میانٮ۪ن ٹاٹھٮ۪ن ہُنٛد۔ شاباش میانٮ۪ن۔ سبحان اللہ، مقام کیٛاہ چھُ؟ آسمانی مخلوقن چھُ۔ اتہِ چھِ ملک۔ چھا سا؟ آسمانی مخلوقس منٛز چھِ دٔریاو۔ چھِنہ سا؟ عرش تہِ چھُ، کُرسی تہِ چھُ۔ تمام یِم تہِ آسمٲنی مخلوق چھِ بوزان اعلان۔ اما چھا کانٛہہ اکھا یِمو انکار کوٚر؟ دٔپِو نا۔ ساروٕے کوٚر صدقت۔ آمنا۔ اسہِ مون۔ یہِ چھُنہٕ چون قانوٗن کینٛہہ، یہِ چھُ قانوٗنِ الٰہی۔ شاباش، یہِ چھُ قانوٗنی۔ کیٛاہ سا یِمن سۭتۍ کٔرِو محبت۔ شاباش، یِمن سۭتۍ کٔرِو۔ کیٛازِ کرو خۄدایہِ؟ اسہِ عیال چھُ۔ دوٚپُن، یِمو چھُنہ میانہِ باپتھ ترٛوومُت۔ یِمن اوس گاہے میلان غذا، مگر کٲنٛسہِ ٲسۍ نہٕ کران امہِ خٲطرٕ مجبوٗر۔ یِمن وقتس تریشہِ دام چیٚیہِ ہن، بنہِ ہٮ۪کھ تہٕ چیٚیہِ ہن، بنہِ ہٮ۪کھ نہٕ تہٕ کٲنٛسہِ ایٖزا ٲسۍ نہٕ واتناوان۔ نہ، نہ۔ اے جبریل امین علیہ السلام، مۄکلوو اعلان کٔرِتھ؟ اہن حض۔ وَس بۄن۔ کیٛاہ وَس؟ وَس حض رویہِ زٔمیٖنَس پٮ۪ٹھ۔ کتھ رویہِ؟ کر اعلان۔ اتہِ چھا انسانٕے یوت یِوان؟ یتھ رویہِ زٔمیٖنس پٮ۪ٹھ چھا انسانٕے یوت؟ اما تیٚلہِ کُس چھُ؟ یتھ منٛز چھِ نباتات، یتھ منٛز چھِ حیوانات، یتھ منٛز چھِ جِن، یتھ منٛز چھِ ملک، یتھ منٛز چھِ انسان۔ چھِنہ سا؟ یِم رۄبن تخلیٖقس منٛز أنۍ۔ ژٕ مہٕ دپ بہٕ یوت چھُس محبت کران، یُس سمندرس منٛز کیوٚم چھُ۔ یہِ تہِ چھُ ذِکر کران۔ چھُنہ سا کران؟ از رویہِ قرآن۔ بسم اللہ الرحمن الرحیم۔ سبح للہ ما فی السماوات و ما فی الارض۔ گوٚو بیٚیہِ وۄنۍ ما؟ توجہ سان۔ فرمونم یِم اتھ سمندرس منٛز، اتھ نہرِ منٛز یِم کیٚمۍ چھِ نژان، یہِ تہِ چھُ مخلوقٕے۔ شاباش، یہِ تہِ چھُ مخلوقٕے۔ یِم تہِ چھِ ذِکِر، مگر یِمن مخلوقاتن منٛز آو عظیٖم شرف دِنہٕ اشرف المخلوقات، سُہ چھُ انسان۔ شاباش، سُہ چھُ ییٚمِس انسانس وقتس از یہِ عقل چھنہٕ کٲم کران کینٛہہ، أمۍ سُنٛد نیٹ ورک چھُ ختم۔ مگر یِمن پایہِ بڑِ ہُنٛد نیٹ ورک چھُ سُہ، ییٚتٮ۪ن چٲنۍ عقل ذبح چھِ گژھان۔ اتہِ چلہِ نہٕ چانہِ دلیل۔ نہ۔ اے جبریل، رویہِ زمینس پٮ۪ٹھ کٔرِو اعلان۔ ییٚلہِ اعلان گوٚو تہٕ از کۭتیاہ لُکھ؟ ژٕ کر تہٕ یِہُنٛد آلو یا مت کر تہٕ مےٚ چھُ کوٚرمُت۔ ژٕ بجاو تہٕ یِہُنٛد مقام یا مت بجاو تہٕ مےٚ چھُ بجومُت۔ ژٕ کر تہٕ أمِس پایہِ بٔڑ سٕنٛز ذِکر یا مت کر تہٕ مگر مےٚ چھِ کرنٲومٕژ۔ مےٚ چھُ دُنیہکٮ۪ن لوٗکن ووٚنمُت، اے لوٗکو، خبردار روٗزِو۔ مےٚ چھُ رویہِ زمین کٮ۪ن لوٗکن دوٚپمُت، خبردار روٗزِو۔ یۄس تہِ مخلوق چھِ، خبردار روٗزِو۔ یِنہٕ تۄہہِ پتہ چھنہٕ یِم کم چھِ۔ یِہُنٛد شان چھُس بہٕ پانے بیان کران۔ تۄہہِ چھنہٕ یِمن سرٹیفکیٹ دِنٕچ ضروٗرت کینٛہہ، اَسہِ چھِ یِمن دِژمٕژ۔ شاباش، اَسہِ چھِ یِمن۔ کیٛاہ قرآن مجید چھُکھ پران؟ معٲفی دیٖزیو۔ کیٛاہ غور و فکر چھُکھ کران؟ رۄب دپان، یہِ چھُ اعلان میون۔ شاباش، یہِ چھا پتہ بہٕ موٗدُس وٕنکٮ۪ن، بہٕ جنتس گژھا یا جہنمس گژھا؟ یہِ آو نہٕ کٕہٕنۍ وٕچھِتھ۔ رۄب دپان، بہٕ چھُس یِہنٛدِس آسنس پانہٕ گواہ۔ یِمن چھُ مےٚ دُنیاہس منٛز تہِ تھوٚومُت عروج تھوٚد، عقباہس منٛز تہِ۔ یِہُنٛد مقام چھُ یہِ، یِمن دِژ مےٚ بشارت۔ یِہنٛدِ خٲطرٕ چھِ، اما کیٛاہ؟ دُنیاہس منٛز تہِ تھوٚد، بڑوان، ٲخرتس منٛز تہِ تھوٚد۔ فرموو جبریٖل علیہ السلام مۄکلوو اعلان کٔرِتھ؟ اہن حض۔ رویہِ زٔمیٖنس پٮ۪ٹھ تہِ کوٚر اعلان۔ دوٚپُن، یُس یہِ اعلان ژےٚ کوٚرُتھ، یِہوٚے چھُ مقبولیتٕچ نِشٲنی۔ شاباش، یِہوٚے چھُ مقبولیتٕچ۔ اسے وُچھ وُمرِ مُصیبتٕے یوت۔ أسۍ تہِ چھِ برونٛٹھ پکنٕے، مگر یِہُنٛد مقام چھُ یُتھ، اکھ چھُ پانہٕ اعلان کران، بیٚیہِ چھُ کرناوان۔ شاباش، بیٚیہِ چھُ کرناوان۔ توے فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم، رٲوی چھُ پانہٕ خلیفۃ الثانی حضرت امیر المومنین فاروق اعظم۔ پَر سا بڑِ۔ فرماوان یِم چھِ تِم پایہِ بٔڑۍ، صحابن منٛز چھُ خطبہٕ دِوان۔ بوزن وول ما چھُس بہٕ؟ بوزن وول چھُ ابا بکری۔ اسہِ تھٲے زٕ چیٖز یاد یتھ اعتقادس منٛز، ییٚمہِ سۭتۍ أسۍ واریاہ کمزور چھِ ہٮ۪وان گژھٕنۍ۔ سُہ چھُ یہِ، نہ چھُ اَسہِ بیٚہنُک طریٖقہٕ تہٕ نہ وۄتھنُک۔ أسۍ چھِ دپان، "وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔" یہِ قرآن ونان، أسۍ چھِ قرآن پران۔ اَسہِ کیٛاہ نٮ۪بر کنہِ مٲدانن منٛز کتھ کرنٕچ کٲم؟ اَسہِ کیٛاہ کٲم تیٚلہِ حمامن منٛز کلام کرنُک؟ اَتٮ۪تھ چھُ بُتھ چھلُن، یِہنٛدِ خٲطرٕ ٲسۍ آمٕتۍ، أسۍ سپدو تٔتھی جمع۔ یہِ کوٗتاہ بہتر روزِ؟ دٮ۪و أہنٛدِ سۭتۍ أسۍ رستگار گژھو۔ تہٕ بہرحال اعلان چھُ کران صحابن منٛز حضرت محمد عربی صلی اللہ علیہ وسلم۔ فرمونم صحابو، میٲنِس اُمتس منٛز چھِ اکھ جماعت سۭتۍ۔ شاباش، اکھ جماعت۔ اما یہِ کۄس جماعت چھِ؟ نہ چھِ تِمن تنظیٖمے، نہ تحریٖکے۔ مگر میٲنِس اُمتس منٛز چھِ اکھ جماعت سۭتۍ، یۄس ییٚمہِ درجٕچ چھِ، ییٚمہِ مقامٕچ چھِ، ییٚمہِ عروجٕچ تہٕ ییٚمہِ بُلندی ہٕنٛز چھِ۔ کمہِ سا بُلندی ہٕنٛز؟ نہ چھِ تِم پیغمبر، نہ چھِ شہدا، نہ چھِ پیغمبر، نہ چھِ، مگر پیغمبر تہِ وٕچھن تِہُنٛد مقام وٕچھِتھ کرن فخر، رشک کرن۔ اکھ گوٚو پیغمبر، شہدا تہِ ییٚلہِ تِہُنٛد مقام وٕچھن، تِم تہِ کرن رشک۔ یا رسول اللہ، اخبرنا، اسہِ دِیِو نا تِمن مُتعلق خبر۔ شاباش، اسہِ دِیِو۔ فرموُن، تِم آسن تِمے۔ شاباش، تِم آسن تِمے یِم کھۄرنن وٲلۍ آسن۔ کم سا؟ زُلف آسن بِچھٲیِتھ۔ یِم چھِنہٕ یِم کینٛہہ، یِمن مُتعلق فرموو رسول نازنیٖنن صلی اللہ علیہ وسلم، فرمووُکھ، یِم گژھن پننِس حالس پٮ۪ٹھ ترٛاوٕنۍ، یِمن کُن گژھِ نہٕ ٹچ کرُن۔ پاگل چھُنہٕ کینٛہہ، پاگل چھِ تِم لُکھ، یِم تٔمِس نزدیٖکٕے۔ اگر تٔمِس فہم اوس نہٕ، ادراک اوس نہٕ وقتس، ژےٚ اوسُے نا؟ یِہوٚے موقعہٕ آو غٲرس وٕنکٮ۪ن کتھ تُلنہٕ خٲطرٕ۔ مگر سۄ چھنہٕ کمی چٲنۍ تہِ، سۄ چھنہٕ کمی ہُہٕنٛز تہٕ یِہٕنٛز، سۄ چھِ اَسہِ پنٕنۍ۔ غیروں کا گلہ نہیں، گلہ اپنوں کا ہوتا ہے۔ غٲرن ہُنٛد چھُنہٕ گِلہٕ آسان، پننٮ۪ن ہُنٛدُے چھُ گِلہٕ۔ یِم پنٕنۍ لٲگِتھ شراکھ چھِ لاگان۔ بہرحال، فرمونم صحابو، تُہۍ چھِو مےٚ تِمن مُتعلق پرٛژھان۔ تُہۍ چھِو مےٚ، تِہنٛدۍ نِشانات کیٛاہ چھِ، تِہُنٛد خال کیٛاہ چھُ؟ فرمووُکھ، تِم آسن ییٚمہِ خال۔ ننہٕ وورُے آسن۔ آنٛگنو مٔنٛزۍ، صحراوو مٔنٛزۍ۔ مگر یا رسول اللہ، دوٚپُن، پیغمبر آسن نہٕ، شہدا آسن نہٕ، مگر مقام آسٮ۪کھ۔ شاباش، کیٛاہ آسٮ۪کھ؟ درجہٕ آسٮ۪کھ۔ یِہُنٛد درجہٕ وٕچھِتھ شہدا تہِ رشک کرِ۔ یِہُنٛد مقام وٕچھِتھ پیغمبر تہِ رشک کرن۔ یہِ ما چھُس بہٕ ونان؟ یہِ اعلان چھُ کران صحابن منٛز 1400 ؤری ہیٚتھ رسول عربی۔ راوی چھِ امہِ کلامٕکۍ امیر المومنین فاروقی۔ ہر کانٛہہ مکاتب فکر بوزِ۔ نہ چھُ یہِ مکتب فکر، نہ ہُہ۔ بہٕ چھُس تمامن دِوان لولہٕ سان یہِ گُزٲرِش۔ یہِ نہ حض چھُ مےٚ اعلان پنُن کینٛہہ، یہِ اعلان چھُ اعلان الٰہی۔ یہِ قانوٗن چھُ قانوٗن الٰہی، یہِ قانوٗن چھُ قانوٗن محمد عربی۔ یِہٕنٛز شان خۄدا بیان کرِ، یِہُنٛد رۄتبہٕ نبی بیان کرِ۔ تۄہہِ چھا میون عرض سمجھ یِوان؟ صلی اللہ علیک یا رسول۔ تھاو حض توجہ مےٚ کُن، مےٚ کُن تھاو توجہ۔ سلام علیک یا حبیب، وأحسن منک لم تر قط عینی، وأحسن منک لم تر قط عینی، وأجمل منک لم تلد النساء۔ اللہ یا رسول۔ شاباش۔ خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء۔ اللہ۔ وٕچھ حض، باور جمال۔ پروردگارا، بیمارن شفا، حٲضِر بیمارن شفا، سٲیِل مریضن شفا۔ یُس یتھ غمس منٛز سُہ آزاد، یُس یِمن فکرن منٛز سُہ آزاد۔ اے مالک الملوک، آز سانٮ۪ن عمرن برکت، سانٮ۪ن بدنن صحت، یتھ جماعتس سان۔ خدایا، اندرٕ نٮ۪برٕ یِم اتھٕ دٲرِتھ، یِم ڈاکٹرو ترٛٲومٕتۍ چھِ، وۄنۍ چھِ کۄستام آش ہٮ۪تھ آمٕتۍ یتھ مقدس جایہِ پٮ۪ٹھ رۄبس زارٕ پار کرنہٕ خٲطرٕ۔ خدایہِ، از بخشو بیمارن شفا، حٲضِر مریضن شفا، سٲیِل مریضن شفا۔ یُس یتھ غمس منٛز سُہ آزاد، یُس یِمن فکرن منٛز سُہ آزاد۔ اعلان کٔمۍ سُنٛد؟ بڑِ ؤنِو۔ اللہ تعالیٰ دیٖوٕ درجہٕ تھوٚد۔ قانوٗن کُہُنٛد؟ 1446 چھُ چلان۔ یہِ قانوٗن ہیوٚکا کٲنٛسہِ بدلٲیِتھ؟ نہ چھُ کٲنٛسہِ ہُنٛد طاقت۔ یہِ چھُ قانوٗنِ ذاتِ پاکِ حضرتی۔ مگر ییٚتٮ۪ن آیت نٲزِل آسہِ آمٕژ کرنہٕ یِمن پایہِ بڑٮ۪ن متعلق، تتٮ۪ن چھُنہ ہر کٲنٛسہِ مکاتبِ فکرس سرخم کرُن۔ چھُنہ حض؟ ییٚتٮ۪ن وۄنۍ یِمنٕے متعلق شان آسہِ بیان کران، 1400 ؤری ہٮ۪تھ صحابن منٛز برسرِ منبر جناب رسول کائنات۔ یہِ کُس ہیٚکہِ بدلٲیِتھ؟ بنیو شانِ اولیاء بزبانِ مصطفیٰ۔ شانِ اولیاء بزبانِ مصطفیٰ۔ اعلان چھُ رۄب سُنٛد، مگر وضاحت چھُ کران رسول عربی صلی اللہ علیہ وسلم۔ فرموونم، یِہُنٛد مقام زانہِ نہٕ مےٚ ورٲے کانٛہہ۔ یِہُنٛد مقام چھُ ییٚمہِ عنوانُک، یِہُنٛد عروج چھُ اَمہِ عنوانُک، ییٚتٮ۪ن پیغمبر تہِ یِہُنٛد مقام وٕچھِتھ رشک کرِ۔ مگر پیغمبر چھُنہٕ کینٛہہ۔ ییٚتٮ۪ن شہدا یِہُنٛد مقام وٕچھِتھ رشک کرن، مگر شہدا آسن نہٕ کِہیٖنۍ۔ شاباش، شہدا آسن نہٕ۔ قرآن مجید دپان، "ان الذین آمنوا وعملوا الصالحات"، بے شک یِمو لوٗکو ایمان اوٚن بیٚیہِ کٔرِکھ رٕژٕ عملہٕ، سیجعل لهم الرحمن ودا۔ اللہ تعالیٰ چھُ یِہُنٛد یہِ محبت گامزن کران لوٗکن ہٕنٛدٮ۪ن دِلن منٛز۔ شاباش، لوٗکن ہٕنٛدٮ۪ن۔ مگر تِم کٕم دِل؟ یِمن اتھ پٮ۪ٹھ اعتماد آسہِ، یِمو پٔزۍ پٲٹھۍ ژوٚرمُت آسہِ، آمنت باللہ و ملائکتہ و کتبہ و رسلہ والیوم الآخر۔ یہِ توحید مون ساروٕے۔ ولئن سألتهم من خلق السماوات والارض، یا رسول اللہ، ہرگاہ ژٕ یِمن ونکھ، یہِ زٔمیٖن آسمان کٔمۍ کوٚر پٲدٕ؟ لیقولن اللہ، ضروٗر یِم وَننے خۄدایَن کوٚر پٲدٕ۔ شاباش، یہِ کوٚرُے خۄدایَن۔ مگر تِمن ما آو تہِ دِنہٕ؟ خۄداے سُنٛد ناو ہٮ۪تھ تہِ آو نہٕ تہِ تِمن دِنہٕ کینٛہہ، یہِ دِنہٕ آو ابا بکر صدیقس۔ کیٛازِ تِم آیہِ نہٕ تَمہِ وَتہِ کینٛہہ، تِم روٗدۍ ہمیشہِ کھہنس تاجدارِ کائنات صلی اللہ علیہ وسلم۔ توے یِم مانن تہِ تِمے، زانن تہِ تِمے، یِمن ایمان آسہِ، ایمان باللہ، ایمان بالرسالت محمدی صلی اللہ علیہ وسلم۔ رب فرماوان، لا خوف علیہم ولا هم یحزنون۔ یِم چھِ تِمے پایہِ بٔڑۍ، یِمن پٮ۪ٹھ نہٕ کانٛہہ خوفٕے آسہِ، نہ آسہِ حُزنہٕ ملالے۔ مگر یِہٕنٛز بشارت چھُس بہٕ پانے دِوان یِہٕنٛدِ خٲطرٕ۔ یِہٕنٛدِ باپتھ چھُس بہٕ پانے دِوان۔ ییٚتٮ۪ن رب یِمن بشارت دی دُنیاہس منٛز رٕژرٕچ، عظمتٕچ، بُلندی ہٕنٛز، رُتبُک، عروجٕچ، زینتٕچ، سۄے بشارت آسہِ تِمن قیامتٕکۍ دۄہ تہِ۔ یہِ درجہٕ کوتاہ تھوٚد چھُ یِمن۔ وۄنۍ کر تہٕ ژٕ یِہٕنٛز ذِکر یا مت کر تہٕ، یِہُنٛد شان ژٕ بیان کر تہٕ یا مت کر تہٕ، رب دپان، اکھ چھُس بہٕ پانہٕ کران، بیٚیہِ چھُسے کرناوان۔ مگر یِمن منٛز کرنومُت گۄڈٕنیتھ سید الملائکہ۔ ژےٚ دیُتمے ہٲیِتھ، ییٚتٮ۪ن ملکن ہٕنٛدِس سردارس پیوٚو ولی سٕنٛز ذِکر کرٕنۍ۔ تتٮ۪تھ چھُنہٕ ژےٚ تہِ کٕہٕنۍ چارٕ أمِس پایہِ بٔڑۍ سُنٛد ناو ہٮ۪نس۔ تتٮ۪ن چھُنہٕ مےٚ تہِ کانٛہہ چارٕ أمِس پایہِ بٔڑۍ سُنٛد ناو ہٮ۪نس۔ تہٕ رب العالمین تھٲیِن یتھ جماعتس سلامت۔ پروردگار کائنات کٔرِن تہٕ تھٲوِن یتھ جماعت کہِ جماعتس سلامت۔ خدایی، یہِ کینٛژھا پوٚر چانہِ بارگاہہِ منٛز پننِس حبیب سٕنٛدِ توسل، پننٮ۪ن محبوبن ہٕنٛدِ توسل، یہِ سون سمُن تھاو تہٕ قبوٗل۔ پروردگارا، یِہٕنٛز مجالس، یِہُنٛد وۄتھُن تہٕ بِہُن ژےٚ پننہِ بارگاہہِ منٛز قبوٗل کوٚرُتھ، تمہِ کہِ توسل تھاو تہٕ سون سمُن تہِ قبوٗل۔ پروردگارا، ییٚمہِ عظیٖم تہٕ مُقدس جایہِ ہٕنٛدِ توسل آز سوز تہٕ بے اولادن اولاد۔ آز کر تہٕ بے روزگارن رُت روزگار عطا۔ بے عزتن کر تہٕ عزت عطا۔ أسۍ چھِ عٲب دار، اَسہِ کٔرِو پردٕ پوشی۔ یا رب العالمین، یِہنٛدِ بجرُک تہٕ مقامُک چھُکھ ژٕ زانان، یِہنٛز شان چھُکھ ژٕ زانان، یِہُنٛد مقام چھُکھ ژٕ زانان، یِہنٛز بُلندی چھُکھ ژٕ زانان۔ خدایہِ، یِہنٛدی توسل، أہنٛدی شان کہِ توسل، آز سوز بے روزگارن رُت روزگار۔ یِم طالب علم تِم کرُکھ کامیاب۔ پروردگارا، کُلہِ اُمتانِ محمدس مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن۔ پروردگارا، سانٮ۪ن اساتذہ کرامن سان، فقراہن ہٕنٛدۍ درجہٕ تھٲیِو بُلند، قطبن ہٕنٛدۍ درجہٕ بُلند، زاہدن ہٕنٛدۍ درجہٕ بُلند، عابدن ہٕنٛدۍ درجہٕ بُلند، عالمن ہٕنٛدۍ درجہٕ بُلند۔ پروردگارا، ییٚمہِ اعتقادُک درجہٕ بُلند، ییٚمہِ اعتقادٕچ علم بُلند، یا رب العالمین، یہِ مۄنگُے تہِ کر قبوٗل۔ یہِ منگنَے رُت چھُکھ رُت تہٕ بہتر زانان۔ از کٔرِو سانٮ۪ن حالن پٮ۪ٹھ رحم، یتھ جماعتس سان، بعنایت شاہ جیلان۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔